بچو، راتھ پوٚر اَسہِ ٲٹھمہِ جمٲژ ہُنٛد کٲشریُک سبق پالیٖتھیٖن۔ آز لیکھو أسۍ اَمِکۍ سوال جواب۔ جواب لیکھِو، پالیٖتھیٖن سۭتۍ کیٛاہ کیٛاہ نۄقصان چھُ واتان؟ پالیٖتھیٖن چھُ سون اوٚنٛد پوٚک آلوٗدٕ کران، آب گنٛدٕ کران تہٕ بیٚیہِ زٔمیٖنَس پھانٛٹھ بناوان۔ پالیٖتھیٖن کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ یہِ گوٚو دوٚیِم سوال۔ تِکیٛازِ درُٛس عالمَس، درُٛس عالم گوٚو، درُٛس گوٚو سٲرسٕے دُنیاہَس، عالم گوٚو دُنیا، چھُ اَمیُک استعمال زیادٕ زیادٕ سَپدان۔ یہِ نہٕ چھُ ہۄژان تہٕ نہٕ گَلان، تَوَے چھُ پریشٲنی پٲدٕ کران۔ ترٛیٚیِم سوال گوٚو، جموں کشمیٖر سرکارَن کَتھ ایکٹَس تحت چھُ پالیٖتھیٖنَس پٮ۪ٹھ پابنٛدی عٲیِد کٔرمٕژ؟ جواب گوٚو، جموں کشمیٖر سرکارَن چھُ بایوڈِگریڈیبل ایکٹ 2007 تحت پالیٖتھیٖنَس پٮ۪ٹھ پابنٛدی عٲیِد کٔرمٕژ۔ ژوٗرِم سوال گوٚو، پالیٖتھیٖن کھٮ۪نہٕ سۭتۍ کیٛاہ نۄقصان چھُ چاروایَن واتان؟ بچو، اَسہِ پوٚر اوترٕ تہِ، ییٚلہِ چاروٲے بے خبری منٛز الگٲب یِم نٮ۪نٛگلاوان چھِ یِم موم جام، تہٕ یِم چھِکھ شِکمَس منٛز واتان، یٔڈ منٛز واتان، پَتہٕ چھِکھ نہٕ یِم شرٛپان کینٛہہ تہٕ یِمَن چھُ گژھان یِتھ کٔنۍ اِنفٮ۪کشَن پٲدٕ، ییٚمہِ سۭتۍ یِم چاروٲے مَران چھِ۔ پوٗنٛژِم سوال گوٚو، پالیٖتھیٖنَس روٚٹ کرنہٕ باپتھ کَم قدم پَزَن اَسہِ تُلٕنۍ؟ اَسہِ پَزَن نہٕ پالیٖتھیٖن استعمال کَرٕنۍ، اَسہِ پَزَن کپرُ بیگ یا کاکَذ لِفاف استعمال کَرٕنۍ۔ موم جام استعمال کَرَن والٮ۪ن گژھِ جُرمانہٕ یُن کرنہٕ تہٕ بیٚیہِ سزا یُن دِنہٕ۔ بچو، یِم ٲسۍ اَتھ سوال۔ تہٕ بیٚیہِ پَرٕ بہٕ یہِ گۄڈٕنیُک سوال، پالیٖتھیٖن سۭتۍ کیٛاہ کیٛاہ نۄقصان چھُ واتان؟ پالیٖتھیٖن چھُ سون اوٚنٛد پوٚک، کیٛازِ یِہوٚے اوٚنٛد پوٚک چھُ سون ماحول آلوٗدٕ کران، آب گنٛدٕ کران تہٕ بیٚیہِ زٔمیٖنَس پھانٛٹھ بناوان۔ پھانٛٹھ گوٚو بےٚ بَو، یَتھ منٛز نہٕ فصل بَنہِ کینٛہہ۔ پالیٖتھیٖن کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ تِکیٛازِ درُٛس عالمَس منٛز چھُ اَمیُک استعمال زیادٕ زیادٕ سَپدان۔ یہِ نہٕ چھُ ہۄژان تہٕ نہٕ گَلان، تَوَے چھُ پریشٲنی پٲدٕ کران۔ جموں کشمیٖر سرکارَن کَتھ ایکٹَس تحت چھُ پالیٖتھیٖنَس پٮ۪ٹھ پابنٛدی عٲیِد کٔرمٕژ؟ جموں کشمیٖر سرکارَن چھُ بایوڈِگریڈیبل ایکٹ 2007 تحت پالیٖتھیٖنَس پٮ۪ٹھ پابنٛدی عٲیِد کٔرمٕژ۔ پالیٖتھیٖن کھٮ۪نہٕ سۭتۍ کیٛاہ نۄقصان چھُ چاروایَن واتان؟ پالیٖتھیٖن کھٮ۪نہٕ سۭتۍ چھُ چاروایَن یہِ موم جام أنٛدرَمَن تہٕ شِکمَس منٛز نہٕ شرٛپنہٕ کِنۍ اِنفٮ۪کشَن پٲدٕ گژھان، ییٚمہِ سۭتۍ یِم چاروٲے مَران چھِ۔ پالیٖتھیٖنَس روٚٹ کرنہٕ باپتھ کَم قدم پَزَن اَسہِ تُلٕنۍ؟ اَسہِ پَزَن نہٕ پالیٖتھیٖن استعمال کَرٕنۍ، اَسہِ پَزَن کپرُ بیگ یا کاکَذ لِفاف استعمال کَرٕنۍ۔ موم جام استعمال کرن والٮ۪ن گژھِ جُرمانہٕ یُن کرنہٕ تہٕ بیٚیہِ سزا یُن دِنہٕ۔